اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، جو آج کا موضوع ہے وہ ہے حضور کے شفاعت صلی اللہ علیہ وسلم۔ اللہ تبارک و تعالیٰ قرآن کریم میں ارشاد فرماتے ہیں، عسیٰ ان یبعثک ربک مقاما محمودا۔ رب کائنات ارشاد فرماوان قرآن کریمس اندر، قریب ہے کہ تیرے رب تجھے مقام محمود میں بھیجے۔ قریب چھُ سُہ وقت، قریب چھُ سُہ دۄہ یِنہٕ وول، یَتھ دۄہَس پٮ۪ٹھ تُہُنٛد تہٕ سون پروردگار رب العالمین مقام محمود عطا کرِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عزیزو، صحابہ کبار، یِم آیہِ درخدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، قرآن کریمٕچ آیات حض چھِ یہِ، عسیٰ ان یبعثک ربک مقاما محمودا۔ یا رسول اللہ صلی اللہ علیہ وسلم، قریب حض چھُ سُہ وقت یِنہٕ وول، نزدیٖک حض چھُ سُہ وقت یِنہٕ وول، رب کائنات حض سوزیو تۄہہِ مقام محمودس کُن، مقام محمودس پٮ۪ٹھ بیٚہنٲیِو تُہۍ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ مقام محمود گوٚو کیٛاہ حض؟ کائناتُک نبی رحمت صلی اللہ علیہ وسلم، بخاری شریفس منٛز درج حدیث مبارک، شفیع المذنبین صلی اللہ علیہ وسلم سے عرض کی گئی، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ مقام محمود گوٚو کیٛاہ حض؟ تہٕ مقام محمود گوٚو کیٛاہ؟ آقائے مدنی جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرموو حض، ہو الشفاعۃ۔ او صحابہ کبارو، ہو الشفاعۃ، وہ شفاعت ہے، سۄ چھِ شفاعت۔ وہ میٲنِس نبی رحمت، تُہٕنٛدِس تہٕ میٲنِس غمخوار جناب محمد رسول اللہ صلی اللہ علیہ وسلمس آو یہِ انعامات عطا کرنہٕ۔ رب کائنات فرمایہِ، یوٗتاہ منٛگہِ، یوٗتاہ منٛگہِ، یوٗتاہ کرس عطا۔ رب کائنات فرمایہِ، قال تبارک و تعالی، ولسوف یعطیک ربک فترضی۔ رب کائنات فرماوان، امہِ جایہِ تہِ یِہوٚے فرماوان، اور قریب یِنہٕ وول سُہ وقت، سُہ وقت چھُ یِنہٕ وول، چون رب کری یوٗتاہ ژےٚ عطا، یوٗتاہ کری ژےٚ عطا، ییٚمہِ سۭتۍ ژٕ رٲضی گژھکھ یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر نبی رحمت صلی اللہ علیہ وسلم کَمہِ سۭتۍ گژھِ رٲضی؟ ییٖتِس کالس نہٕ ہر کٲنٛسہِ مُسلمانس شفاعت کرِ۔ اتھ شفاعتس پٮ۪ٹھ چھِ حضرت، امہِ سببہٕ پیوم یہِ ونُن، یہِ تۄہہِ برونٛہہ کنہِ عرض یہِ کرُن، یہِ نبی رحمت صلی اللہ علیہ وسلم، خدا تہٕ رب کائنات فرماوان، نبی رحمت صلی اللہ علیہ وسلم کرِ شفاعت، أمِس کرٕ بہٕ خدا یہِ عطا۔ یا رسول اللہ، کٔرِو ؤنِو حض، تۄہہِ کس کس چھُ شفاعت کرُن؟ آز کرٕ بہٕ خدا شفاعت۔ حضرت نبی رحمت صلی اللہ علیہ وسلم تُلہِ توٚتام سرِ مبارک تھوٚد تُلِتھ، سرِ مبارک تھوٚد تُلِتھ ییٖتِس کالس کہِ، ییٖتِس کالس نہٕ رب کائنات سٲرمن شفاعت کرِ، رب کائنات کرِ نہٕ سٲرمن شفاعت قبول۔ اور سُہ چھُ انسان بدنصیب، ییٚمِس نہٕ نبی رحمت صلی اللہ علیہ وسلم شفاعت۔ انشاءاللہ الرحمن۔